گوٚبریا، مےٚ ووٚن مےٚ مامٕتۍ کاکَس تہِ اَپزُے۔ وَن بابا، کیٛاہ اَپُز ووٚنُتھ ژےٚ مامٕتۍ کاکَس؟ مےٚ ووٚن أمِس اَپُز، مےٚ چھُ مےٚ نیُک سوٗزمُت ماتامال۔ یہِ اوس نا مانان؟ یہِ کَتہِ اوس مانان؟ کَپٲرۍ أمِس کھٔتۍ میٛٲنۍ رٕش، مامٕتۍ کاک؟ ژٕ وَن مےٚ اَکھ کَتھ، ژےٚ کیٛاہ کوٚرتھٕے ژےٚ باسان؟ ہے، مےٚ کیٛاہ باسان تی؟ ژٕ وَن مےٚ مامٕتۍ کاکا اَکھ کَتھ۔ ہاے خۄدایا، بِہِتھ گوٚوُس بیکار۔ وۄنۍ کُنہِ جایہِ بَنے کامہِ دۄہٕے۔ نٮ۪نٛدَن ہُنٛد سیٖزن اوس چلان، وۄنۍ یی کانٛہہ نادسٕے۔ کَلَس کوٚرُن یَپٲرۍ دود۔ اے، اَژھ سا، اَژھ سا، اے۔ السلام علیکم۔ السلام علیکم، محمد کیٛاہ ٹھیٖک؟ او، محمد کاکا، ژٕ چھُکھا ٹھیٖکٕے؟ اَہَن سا، ٹھیٖک، اَصٕل پٲٹھۍ۔ او، ژٕ کیٛاہ اوسُکھ یہِ پانسٕے سۭتۍ پَران؟ اے، کیٛاہ سا وَنے، بہٕ ہسا گوٚوسے بیکار بِہِتھ، کانٛہہ اے، بیکار گوٚوُکھ، بہٕ تہِ تَوَے آوسے۔ مےٚ دوٚپ، ژٕ یِکھ مےٚ نٮ۪نٛدٕ کرنہِ تَتھ تَمہِ دۄہ کہِ زٔمیٖن۔ اے، کیٛاہ سا چھِ وَنان؟ اے، بہٕ ہسا یِمَے نہٕ ژےٚ، اے۔ اے، کیٛازِ یِکھ نہٕ؟ مےٚ چھِنا ییٚتہِ گامَس منٛز ژےٚ پٮ۪ٹھ آش۔ اے، سُہ ہسا چھِ پَیی، مگر چون نیٚچوٗ چھُنا تَتہِ۔ اے، سُہ کیٛاہ کٔری ژےٚ؟ اے، ژےٚ ہسا دِژ تَمہِ دۄہ 500 رۄپیہِ ریٹ۔ مگر 1950 لٔگۍ مےٚ پَلو چھَلنَس۔ 1950 رۄپیہِ۔ اَدٕ کیٛاہ؟ اے، وَلہٕ سہلٕے ہا، وۄنۍ کیٛاہ کَرو؟ سُہ چھُ مےٚ آز گۄڈٕ ماتامال سوٗزمُت۔ اچھا۔ سُہ کَتہِ چھُے تَتہِ؟ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان، بہٕ یِما؟ اَہَن، اَدٕ کیٛاہ؟ مگر ژٕ اگر تَتہِ اوسُے۔ تیٚلہِ کیٛاہ؟ تیٚلہِ دیٖزِ پونٛسہٕ، کٲم وٲم کَرے نہٕ بہٕ مگر کِہیٖنۍ۔ وَلہٕ اَدا ٹھیٖک حظ چھُ۔ یاد تھٲیزِ مگر۔ مگر یہِ پَکھ تیٚلہِ ژٕ مے سۭتۍ۔ بہٕ یِمَے عٲش کٔرِتھ، مگر یہِ تھٲیزِ یاد یہِ مےٚ ووٚنمَے۔ اَدا وَلہٕ ٹھیٖک دھوکہٕ حظ۔ دِنہٕ آوُس، پَکھ، نیر بہٕ ووتُس۔ دھوکہٕ دِتھ؟ نہ، نیر بہٕ ووتُس۔ بہٕ چھُسے پیٛاران۔ آ، نیر بہٕ ووتُس۔ اَدٕ سا، وَل اَدٕ سا، نیر، نیر، نیر۔ او بابا، مہٕ لاے بابا، مہٕ کر کینٛہہ بابا۔ اے بابا، واللہ کَرٕ بہٕ پانے۔ او بابا، کمرا پھٕٹرووُن۔ اوے وٲے۔ او۔ اے بابا، واللہ لاگہٕ بہٕ پانے۔ اے بابا، بہٕ کھٲے منٛز کیٛاہ چھُکھ ژٕ مےٚ تنگ کران بابا؟ بابا، اے بابا، دیُن خواب وٕچھنہٕ۔ اے بابا، کیٛاہ؟ ژٕ کیٛاہ کران بابا؟ اَسہِ چھِنہ اَتھ زٔمیٖن ژونٛگ، تَتھ آسہِ نٮ۪نٛدٕ کرنہِ۔ تَوَے آوکھا یور؟ تہٕ اَدٕ کیٛاہ آو؟ نیر ژٕ چایا وایا، بہٕ یِمَے نہٕ بابا۔ ہے، مےٚ چیٚیہِ چاے۔ اَدٕ نیر ژےٚ بیٚیہِ۔ ہے، بیٚیہِ کیٛاہ ژےٚ میٛادٕ زالان؟ ہے، چاے بابا، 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 شۄنٛگہٕ تُلمُت۔ زٔمیٖن ہا روٗد یِتھَے بابا، پٲٹھۍ۔ ژٕ نا مانَکھ نہٕ یِتھ کٔنۍ، بہٕ یِمَے بابا أکسٕے شرطَس پٮ۪ٹھ۔ کَتھ شرطَس پٮ۪ٹھ؟ اوترُک سا أنۍتَن۔ کُس؟ محمد؟ آ، یۄس مےٚ تَمہٕ کوٚر زٔمیٖنَس منٛز۔ ہے، تٔمِس ہا ووٚن مےٚ، سُہ چھُ مےٚ اوٚنمُت۔ اوٚنتھا نا؟ آ، وَتھ پَکھ۔ نیر ژٕ، نیر۔ چاے بابا دام۔ لٲے پَلو، نیر بہٕ ووتُس۔ آ، چاے دام۔ نیر تہٕ نیر بابا۔ او، یُس یہِ گژھِ بیٚیہِ۔ اے بابا، نیر۔ بہٕ اوسُس خواب وٕچھان، بابا آوُکھ۔ مےٚ دوٚپ، ژٕ آکھ مےٚ کھٲے منٛز نادَس۔ وَتھ، وَتھ، یِیِو، بہٕ آسے پیٛاران، نہ مول پیٛارِ تَتہِ۔ اے نیر بابا، نیر بابا ووتُس۔ اَدا وَلہ۔ اے بابا، پَکھ ژٕ، ژےٚ کَرے بہٕ آز تہِ سُے حال یُس مےٚ اوترٕ ژےٚ کوٚرمُت۔ اَصٕل کوٚرتھَن ژٕ اوٚنتھَن۔ پَکھ ژٕ۔ أزکہِ دُبارٕ وۄنۍ نی نہٕ مےٚ زانٛہہ بَب پَتہٕ زٔمیٖنَس پٮ۪ٹھ۔ ہاے خۄداے، یَتھ چھِ گاسہٕ بَلاے۔ نہ چھُ نیُکُے پَکان تہٕ نہ چھُ پَکان یہِ محمد کاک۔ کیٛاہ کَرٕ بہٕ اَتھ کُنے زوٚنُے؟ السلام علیکم محمد ٹاٹھ۔ او محمد کاکا، پَکھ جلدی۔ ہے، وعلیکم سُلے سُلے السلام۔ ووتُن یور۔ وۄنۍ اَدٕ کیٛاہ، مےٚ دوٚپ شیٚہجار چھِ، تَوَے آیَس سُلے۔ وۄنۍ کَروا بسم اللہ؟ آ، ژٕ چھُکھ نا گرما پَتہٕ شیٚہجار مٔنٛزۍ۔ آ۔ وۄنۍ گرمکھ ژٕ، تھاو سا نظر۔ اے محمد کاک۔ ہو۔ اے ہُہ کُس؟ یہِ ما زانان؟ یہِ اوس ماتامال گوٚمُت، یہِ کر آمُت اور؟ او، یہِ چھُ مےٚ باسان، او، یہِ چھُ میون گوٚبُر۔ تَوَے چھُس وَنان، یہِ اوس نا، یہِ کر اوس گوٚمُت؟ یہِ اوس نا ماتامال گوٚمُت، یہِ کر آو اور؟ او، یہِ چھُ آمُت وٕنۍ ماتامال پٮ۪ٹھَے۔ اے محمد کاک، بہٕ ہسا نیرٕ، اے۔ ژٕ سا بیٚہہ۔ کیٛازِ؟ نہ، نہ، ژٕ بیٚہہ، ژٕ بیٚہہ۔ محمد کاک، کم باقرا، رُکو۔ محمد کاک۔ اے، میں بھی جتا ہے۔ اے، زمین چھوڑ کر کہاں بھاگ رہے ہو، محمد کاک؟ کام کرو۔ بابا، ٹھیٖک ہا بابا؟ او، ژٕ کر آوُکھ؟ اے، بہٕ آوُس وٕنی۔ بابا، أمِس کیٛاہ اَپُز چھُے اوسمُت ووٚنمُت؟ ہے، تۄہہِ بہٕ ژۄکرَس لوگتَس وَنان اوسُکھ گَرِ، مےٚ گژھِ یہِ محمد کاک آسُن سۭتۍ۔ محمد کاک چھُ وَنان نیُک تھاوُن گَرِ۔ بابا، رُک، مےٚ وٕچھ نا یہِ ژَلان، مےٚ تھوٚو اوٚتتھٕے، بہٕ یِمے یوٗرۍ، ہا؟ اَدا، اَدا۔ آ، پیار ژٕ۔ محمد کاکا۔ اے، محمد کاک، وَن حظ، اے۔ محمد کاک، ژٕ میون زٔمیٖن کوٚت رٲتھ، کوٚت گژھکھ؟ یَتھ ژےٚ مےٚ نٮ۪نٛدٕ کرنَے تھٲوِتھ، کوٚت گژھکھ؟ ہے، وَل سا یوٗرۍ، ہے، وَل سا ژٕ۔ وَل بابا، بہٕ نِمہٕ نے ہوکُن پانَس سۭتۍ، ہا؟ یا ہیٚچھناے مےٚ۔ اَدا ہیٚچھناے۔ کَتھ آسہِ کھیلَس تھپھ؟ ییٚتَتھ تہِ، ییٚتَتھ۔ آ، رَٹھ ٹھیلہٕ۔ ییٚتہِ کیٛاہ چھُ کَرُن؟ ہے، رَٹھ ژٕ بَولے ٹھیلہٕ دَب۔ ہے، ژٕ کیٛاہ سا کَران یہِ؟ ژےٚ یی نہٕ سمجھ۔ یہِ چھُ نَیہِ زمانہٕ نٮ۪نٛدٕ کَرنُک طریٖقہٕ۔ اچھا۔ وۄنۍ بہٕ سمجھاوَتھ۔ نہ، سمجھاو ژٕ۔ یہِ گاسہٕ چھُنہ تَل۔ آ۔ بہٕ اَنَے نہٕ بیلہٕ سۭتۍ موٗلو کٔڑِتھ۔ اچھا۔ برٛونٛہہ کُن ما کھسہِ یہِ؟ اچھا۔ وٕچھِو، کر ژٕ ٹھیلَس صاف، پَتہٕ تُل ژٕ یہِ نَکھَس کیٛاہ ترٛاوُن اوکُن سایڈَس۔ ہے، مامہٕ جان، ژٕ کیٛاہ وَنان مےٚ یہِ؟ ہے بابا، ییٚمِس ژٕ وَن مےٚ، یہِ کیٛاہ وَنان یہِ؟ وۄنۍ ٹھیلَس کیٛاہ چھُ کَرُن ییٚتہِ؟ یہِ چھُ کَڑان تَل دَپان، بہٕ کَرٕ نَیہِ طریٖقہٕ نٮ۪نٛدٕ۔ یہِ چھُ ترٛاوان تَل بیل، کھالان اورٕ یہِ مۄچر یَتھ منٛز، ترٛاوان یَتھ منٛز۔ وۄنۍ ژےٚ چھی کوٚڑمُت۔ مۄچر چھی کوٚڑمُت زٔمیٖنَس۔ یِتھ پٲٹھۍ چھا کران نٮ۪نٛدٕ؟ بابا، سیوٚدُے بَنی نہ اَسہِ، بابا، أمِس بَنی نہ۔ سمجھاوُن۔ بابا، ژٕ أمۍ کیٛاہ کوٚر بَنی نہ اَسہِ، بابا۔ ہے بابا۔ ہے تھاو بابا۔ تھاو، تھاو، بہٕ نہ۔ گوٚبریا، مےٚ ووٚن مےٚ مامٕتۍ کاکَس تہِ اَپزُے۔ وَن بابا، کیٛاہ اَپُز ووٚنُتھ ژےٚ مامٕتۍ کاکَس؟ مےٚ ووٚن أمِس اَپُز، مےٚ چھُ مےٚ نیُک سوٗزمُت ماتامال۔ یہِ اوسا مانان؟ یہِ کَتہِ اوس مانان؟ خبر أمِس چھےٚ میٲنۍ رٕش، مامٕتۍ کاک۔ ژٕ وَن مےٚ اَکھ کَتھ، ژےٚ کیٛاہ کوٚرتھٕے چھےٚ باسان؟ ہے، مےٚ کیٛاہ باسان؟ ژٕ وَن مےٚ مامٕتۍ کاکا اَکھ کَتھ۔ وَن سا۔ ژےٚ کیٛاہ کوٚرمَے مےٚ؟ ہے، ژےٚ ہِش خۄد غرض بَبا چھُنہٕ مےٚ وٕچھمُت کٕہٕنۍ۔ کۄس وَنان بَبا؟ خۄد غرض کَتھ چھُکھ ژٕ وَنان؟ ہے، مےٚ ترٛاو سا یَلہٕ، مےٚ کیٛاہ کوٚرمَے؟ ییٚمہِ ساتہٕ بَنوو مےٚ سُہ ٹینٛگو چارلی ہُنٛد اَجے تہِ ہسا۔ آ، مامٕتۍ کاکا، کر ژٕ نٮ۪نٛد، کر ژٕ نٮ۪نٛد، مہ سوٚن ژٕ أمِس۔ ہے، مامہٕ ٹاٹھے، ژےٚ ہیوٗ خۄد غرض چھُنہٕ مےٚ وٕچھمُت زٕہٕنۍ کانٛہہ۔ ہے، وٕچھو تٔمِس زٕہٕنۍ۔ وٕچھکھ مےٚ ہیوٗ خۄد غرض تہِ زانٛہہ۔ مےٚ باسان، بہٕ ترٛاوٕ یہِ ملکہٕ ییٚتہِ۔ ملکٕے ترٛاو کَتھ۔ آ، بہٕ ژَلہٕ اوٗرۍ۔ گۄڈٕ نٮ۪نٛد کٔرِتھ، بوز۔ اَدٕ نٮ۪نٛد دیُن کٔرِتھ، ہے، مامٕتۍ کاکا، ژٕ بوز گۄڈٕ کَتھ، خۄد غرض۔ مگر مےٚ ٲس نہٕ پَے، ژٕ چھُکھ یوٗت بے وفا۔ ژےٚ کٔرٕتھ مےٚ سۭتۍ غدٲری واریاہ۔ بے وفا، بابا۔ بے وفا چھِ وَنان نفر۔ أمِس چھُنَے خبر کٔمۍ ذرا دھوکہٕ دیُتمُت بچپنس منٛز۔ بابا، گۄڈٕ وَن مےٚ اَکھ کَتھ۔ ژےٚ چھا پَے؟ أمِس ٲسۍ اوترٕکۍ بقایات۔ بابا، أسۍ ہا کَرو کٲم۔ کیٛاہ؟ 4:45 یُتھُے بَجَن نا، یہِ اَنہٕ بہٕ یوٗت تنٛگ، یہِ ژَلہِ۔ أمِس چھِنہٕ پونٛسہٕ تہِ دِنۍ۔ مۄکلے ٹٮ۪نشن۔ آ، اَسہِ چھِ أمۍ سٕے کٔڑمٕژ زَڑا زَڑا۔ آ، بابا، بیٚیہِ وَن مےٚ کَتھ اَکھ۔ کیٛاہ؟ بیٖڑی سِگریٹ أنۍ تھا ژےٚ؟ ژٕ چھُکھا تھوڑا سِگریٹ ییٚتہِ؟ بابا، مےٚ خٲطرٕ نہٕ۔ مٲلِک چھُنہٕ ژٕ منٛدچھان بیٖڑی سِگریٹ وَننَس۔ ہے، کیٛاہ سا روو یہِ؟ مول چھی برٛونٛہہ کَنہِ، کیٛاہ روو، کیٛاہ گٔے؟ أمِس کَتھ، بابا، أسۍ چھِنا کَران زٕ کَتھ۔ مامٕتۍ کاکا، کر ژٕ نٮ۪نٛد، ژٕ مہ سوٚن۔ بابا، بہٕ چھُسے پانہٕ خٲطرٕ وَنان، ییٚمِس گٔے، أمِس گژھِ ٹٮ۪نشن بِچٲرِس۔ أمِس ما پھَٹہِ رَگ وَگ۔ قتل کھسہِ نا بابا۔ کر نٮ۪نٛد۔ وٕنہِ آسہِ مےٚ خانٛدر تہِ کَرنَے۔ بابا، ژٕ اوسُکھ نا مےٚ اوترٕ وَنان یہِ، ژٕ گژھ پنٛنٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا، بہٕ کَرَے ژےٚ خانٛدر۔ بَبہِ مےٚ ہیوٚتُتھ کۄٹھٮ۪ن پٮ۪ٹھ کھڑا، مےٚ دِکھا خانٛدر کَرکھا مےٚ؟ کۄٹھٮ۪ن پٮ۪ٹھ کھڑا یہِ۔ ژےٚ چھَکھ بہٕ مامٕتۍ کاکَے کۄٹھٮ۪ن۔ مامٕتۍ کاک، کیٛاہ چھُو تۄہہِ باسان، مَزٕ آوا؟ ژےٚ ہسا کوٚرُتھ مےٚ سورُے نَکارے کِنۍ۔ ژٕ کیٛاہ، سیوٚد ووٚنمَے نا ژےٚ مےٚ؟ سیوٚد ووٚنمَے نا ژےٚ مےٚ؟ ہے، مےٚ ترٛاو تہٕ یَلہٕ، بہٕ ژَلہٕ ہا اوٗرۍ لُدھیانہ۔ نہ ژَل۔ نہ نیر ژَل۔ ژَلہ۔ ژَل نیر۔ مامٕتۍ کاکا یا مٲری۔ ژَل کھہ۔ گوٚبریا یا مٲری۔ نہ، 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 نہ۔ او یا مٲری۔ بابا، ہے، بابا، بہٕ ژَلہٕ۔ کَرِ مےٚ ییٚتَس قتلام۔ مامٕتۍ کاکے، کر سا ژٕ نٮ۪نٛدے، بہٕ ہسا تھوٚک۔ ہے، کر سا ژٕ نٮ۪نٛد اوکُن، بہٕ ہسا، ژٕ ہسا چھُکھ مٔزوٗرۍ آمُت۔ بابا، ہے، مٔزوٗرۍ زَلہٕ بہٕ بیٖڑ اکھ۔ کر ژٕ، کر۔ بابا، زَلہٕ بہٕ بیٖڑ اکھ۔ کر توتہِ تھوڑا۔ زانہِ مٔزوٗر، مےٚ دوٚپ، بیٚیہِ أسۍ کَرو آرام۔ یہِ دِیَن أمِس تہِ وۄنۍ کٲم کَرٕنۍ۔ بابا، بہٕ زالَکھ نا ژٕ بیٖڑی۔ کانٛہہ بیٚیہِ وَنان بیٖڑی۔ زال تہِ سِگریٹ۔ آ، مَزٕ آیہِ۔ واللہ۔ ژٕ وٕچھ نفر کیٛاہ چھِ، مٲلِس ہِش چھِنہٕ گژھان أمِس شرم۔ مول چھُ أمِس برٛونٛہہ کَنہِ۔ ہے، مامٕتۍ کاک ہسا کھسہِ مَٹہِ، تھاوُن سُہ اَتی ہسا کَرِ نٮ۪نٛد۔ ژےٚ ژَٹے بہٕ FIR آز، ژٕ مےٚ نیرٕ۔ مامٕتۍ کاکا، کَتھ ژَٹَکھ ژٕ FIR؟ ہے، یہِ چھُ۔ کَتھ ژَٹَکھ ژٕ FIR؟ نیٚچوِس۔ تَتھ ژٕ کھس یَپٲرۍ۔ پَکھ سا، پَکھ سا۔ وَس سا بَچا، 4:30 بَجے ترٛاوَن یہِ یَلَے۔ ہے، نیر ژٕ، ہے، نیر ژٕ۔ ہے، نیر ژٕ، ہے، نیر ژٕ۔ بہٕ پَکہٕ کرٛن گۄتھا۔ بہٕ پَکہٕ، أسۍ ہا دِمو بیٚیہِ پھَش۔ اَسہِ ہا چھَنہٕ أمِس پونٛسہٕ دِنۍ، تھاو نا ژوٚل وۄنۍ۔ بابا، ژےٚ آسہِ بہٕ زِندگی منٛز آو ژےٚ بہٕ تنٛگ۔ یہِ چھُنا پَنُن خانٛدرا ژےٚ کٔرۍ بیٛاکھ۔ اوترَے تہِ سرٛان، ہا؟ أسۍ کَرو آز اَکھ أکِس سرٛان۔ بابا، پَکھ، أسۍ ہا کَرو کۄلہِ پٮ۪ٹھ سرٛان، مامٕتۍ کاک تہِ نِمون۔ ہے، لا، ترٛاونہٕ یَلہٕ۔ ہے، نا، پَکھ ژٕ أمِس ہا ہاو بہٕ۔ بہٕ چھُنا اَنُن نا ہرُد کُن اَنُن نا بیٚیہِ۔ مامٕتۍ کاک۔ چلو آپ ہمارے ساتھ، کوئی بات نہیں، ہوتا رہتا ہے۔ پک محمد کاکا، پک جلدی۔ او محمد کاکا۔ اے وَن سا۔ او رُک ییٚتسٕے، ییٚتسٕے ہا کرو سرٛان۔ اے بہٕ ہا کرٕ سرٛان۔ تھاو ٹھیلہٕ ییٚتس ادا، تھاو ٹھیلہٕ۔ تھاو ٹھیلہٕ پتہٕ۔ تھاو ٹھیلہٕ گۄڈٕ۔ بہٕ ہسا کرٕ سرٛان۔ او گوٚبریا، کُس مزٕ یی سرٛانٛٹھ کرنس۔ ساتہٕ کیٛاہ وَنان محمد کاکا، کیٛاہ وَنان؟ بہٕ ہسا کرٕ سرٛان، ہے۔ بابا، کتھا وَنے؟ نیٖر ژٕ ییٚمہِ سایڈٕ تھوڑا۔ محمد کاکا، کیٛاہ؟ بہٕ ہسا کرٕ سرٛان۔ وٕچھ محمد کاکا، کرُن کیٛاہ چھُ آسان؟ وٕچھ نا کۄلہِ منٛز۔ پَکھ ژٕ مےٚ سۭتۍ۔ گوٚبریا، کِتھ پٲٹھۍ چھِ دِنۍ گۄپھ؟ ہے، بابا۔ کیٛاہ وٲے؟ ہے، محمد کاکا۔ گوٚبریا، بہٕ تھاوے ٹوٗپۍ کٔڑِتھ۔ ہے، محمد کاکا، ہے، ٹوٗپۍ کٔڑِتھ۔ محمد کاکا، چھَل پَلو وَلو اَصٕل پٲٹھۍ۔ گوٚبریا، بہٕ کیٛاہ ماجم گۄپھ؟ ہے، رُک بابا، ترٛاو یی نہٕ اَتھِ۔ ہے، بابا، ہے، بابا۔ ہے، محمد کاکا، بابا، بابا، محمد کاکا، بوٗزِ۔ گوٚبریا۔